اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو، class third, subject Kashmiri, date 12/9/2020۔ Last lesson کیٛاہ چھُ گوٚبرو؟ ٹاپک چھُ شیٖنس کٔرِو آلو، یعنی شیٖنس آلو۔ اتھ منٛز چھُ ونٛدٕ، ونٛدٕ چھُو تۄہہِ پتہ، ونٛدٕ گوٚو خطرناک۔ ہرسہٕ، بتہٕ، سالہٕ۔ بہٕ پرٕ لَیہِ منٛز، تُہۍ تہِ کٔرۍزیو پتہٕ کوٗشِش گرِ لَیہِ منٛز کرنس یاد۔ شیٖنہ پیٚتو پیٚتو، سون یِتو یِتو۔ شیٖنہ پیٚتو پیٚتو، سون یِتو یِتو۔ سالہٕ یِتو یِتو، ونٛدہ یِتو یِتو، شیٖنہ پیٚتو پیٚتو۔ باے یِتو یِتو، مامہٕ یِتو یِتو، بتہٕ کھٮ۪تو کھٮ۪تو، چاے چٮ۪تو چٮ۪تو، ہرسہٕ دِتو دِتو، شیٖنہ پیٚتو پیٚتو۔ یُتُے چھُ یہِ۔ اگر تُہۍ بیٛاکھ تعلیٖم تہِ ؤنِو، بیٛاکھ دِمہٕ۔ بیٚیہِ بوٗزِو، شیٖنہ پیٚتو پیٚتو، سون یِتو یِتو، سالہٕ یِتو یِتو، ونٛدٕ یِتو یِتو، شیٖنہ پیٚتو پیٚتو، مامہٕ یِتو یِتو، باے یِتو یِتو، بتہٕ کھٮ۪تو کھٮ۪تو، چاے چٮ۪تو چٮ۪تو، ہرسہٕ دِتو دِتو، شیٖنہ پیٚتو پیٚتو۔ پوٗرٕ پٲٹھۍ کٔرۍزیو گوٚبرو یاد۔ لَیہِ منٛز گژھِ یاد کرُن، انشاءاللہ۔